बिस्मिल्लाहिर्रहमानिर्रहीम अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहू बच्चों बस सुमीना मैम गवर्नमेंट BMS जचल डारा पे जोन राजवा डिस्ट्रिक्ट कुपवारा आज मे लेक्चर 3rd दिन क्लास 8th सब्जेक्ट हिस्ट्री इम चैप्टर नाव द मेकिंग ऑफ द नेशनल मूवमेंट 1870s to 1947 आज इस टॉपिक अथ मज पर्ना बह अथ नाव ए नेशन इन द मेकिंग बच्चों अथ चैप्टरस मज पर्नो मे द इमर्जेंस ऑफ नेशनलिज्म बे पोर अथ मज वुच बच्चों पीपल वारिया अपोज करान ब्रिटिश गवर्नमेंटस ब्रिटिश रूल्स अमो बनाक एसोसिएशन वर फॉर्मड आफ्टर 1850s तम एसोसिएशन वुच बच्चों प्रीवियस टॉपिकस मज पर्न मे इंडियन एसोसिएशन मद्रास महाजन सभा इथे कन इंडियन नेशनल कांग्रेस अख एसोसिएशन यमो बनामज यह कित कन करान ति पर्नाबो अजकस टॉपिकस मज ए नेशन इन द मेकिंग युस कांग्रेस दोन मज कर्मज यमो डिवाइड गोडनेथ मॉडरेट्स दोयम एक्सट्रीमिस्ट्स बच्चों वो गोडनेथ मॉडरेट्स अमन कांग्रेस क्या मॉडरेट अर्ली फेजस मज मॉडरेट इन दिस ऑब्जेक्टिव एंड मेथड्स मॉडरेट्स तम यहां ये कि तम ज़्यादा अपोज करान ब्रिटिश गवर्नमेंट कहें बच्चों तम ज़्यादा अगेंस्ट तमन कहें मगर तम डिमांड्स पन थावान तहज डिमांड ये कि तम करान यह डिमांड moderates demanded a greater voice for Indians in the government and in administration. दपान उहन ते गसान बोजन इंडियन हुन ते एडमिनिस्ट्रेशनस मज गवर्नमेंट युस ब्रिटिश रूल करान अथ मज गसान उहन ते मान इंडियन ते गसान यह हक दिन गसान पन वॉइस ब्रोह कन त्रावन क्या गलत क्या सही गसान ये त्रावन गोडनिची यह कोशिश मॉडरेटन हज दे डिमांडेड ए ग्रेटर वॉइस फॉर इंडियंस इन द गवर्नमेंट एंड इन एडमिनिस्ट्रेशन दोयम बच्चों लेजिस्लेटिव काउंसिल्स यह मज लाज टू बी मेड मोर रिप्रेजेंटेटिव दोयम यह त्रेयम डिमांड ये कि अदर डिमांड्स इंक्लूड द सेपरेशन ऑफ द जुडिशरी फ्रॉम द एग्जीक्यूटिव जुडिशरी बच्चों जज ये पत सजा वजा दिन एग्जीक्यूटिव को ये एग्जीक्यूट गसान लाज यक जगह जुडिशरी तो एग्जीक्यूटिव यसा कि मॉडरेट्स गसान अलहद अलहद थावन जुडिशरी गसान अलहद थावन एग्जीक्यूटिव गसान अलहद थावन बे दपान ये आर्म्स एक्ट युस लगोमुत यमो अंग्रेजो युस आर्म्स एक्ट लगो ये 1878 मज तथ मज इंडियन वोनमुत तुम हेक्यू न वेपन्स थयित कहीं सिर्फ हेकन ब्रिटिश ये वेपन्स थयित सह करू तुम रिपेल करू सह आर्म्स एक्ट करू नेबर आर्म्स एक्ट 1878 अथ मज दियो इंडियन तह वेपन्स हेकन तम थयित तम हेकन फ्रीडम ऑफ स्पीच थयित तम हेकन पन आवाज तुलित एक्सप्रेशन मॉडरेटर्स बे डिमांड करान दैट इंडियंस शुड बी प्लेस्ड इन हाई पोजिशंस इन द गवर्नमेंट अंग्रेज थावान थद तहद पोस्टन पे थद पोजिशन पे गवर्नमेंटस मज थावान मगर इंडियन ते दियो सा हाई पोजिशन डिमांड ये बच्चों यसान कि ये गसे ये गसन कि इलबर्ट बिलस मज ये वुच ये कोर्टस मज हेक इंडियन जज तत सजा सुनयत अंग्रेजस मगर ये इलबर्ट बिलस मज यी वोनमुत मगर यह करक रिफ्यूज पत दपान अथ मज गसान तेल रेसिज्म गसान दपान यह गि खत्म गसन यह गि रोजन ये कहें बेस ये ड्रेन ऑफ वेल्थ गसान ये बच्चों ये दादा भाई नेहरू जी वोनमुत ये ड्रेन ऑफ वेल्थ
گژھان اِنٛگلینٛڈ گژھان ییٚتہِ نیران چھِ سۄ چھِ گژھان اِنٛگلینٛڈ أمۍ دِژ اَکھ بُک اَکھ دادا بھایی نہروٗ جی یَن تَتھ تھوٚو أمۍ ناو دادا بھایی نہروٗ جی اینٛڈ دَ ڈرٛین تھیٖری تَتھ بُکہِ منٛز لیوٚکھ أمۍ ییٚتہِ کِتھ کٔنۍ آے انٛگریز تِمو کِتھ کٔنۍ کوٚرُکھ ییٚتہِ سورُے نیوٗکھ اِنٛگلینٛڈ پنٛنِس مُلکَس منٛز نیوٗکھ تور یورٕ أنِکھ چیٖز پَتہٕ ٲسۍ تِم یورٕ نیوٗکھ سَستَس منٛز تورٕ اوٚنُکھ چیٖز بَنٲیِتھ سُہ کُنُکھ ییٚتہِ پَتہٕ درٛوٚگ أرلی کانگریس ماڈریٹٕس یِم ٲسۍ تِم ٲسۍ آلسو ریزِڈ اے نمبر آف اِکنامِک اِشوٗز مِثال کے طور پر بَچو یِم ٲسۍ لگاوان ٹیکسِز لگاوان واریاہ لگاوان ٹیکسِز تَمہِ سۭتۍ گٔے ییٚتہِ پُوَرٹی گٔے ییٚتہِ بیٚیہِ آیہِ ییٚتہِ فیماینٕز آیہِ ییٚتہِ گٔے غریٖبی واریاہ ٲسۍ کانگریس رَزِ یِہٕے کہِ ییٚتہِ گژھان یہِ رِونیوٗ گژھان کَٹ کَرٕنۍ اِن مِلٹری ایٚکسپینڈِچَر یہِ مِلٹری پٮ۪ٹھ لگاوان چھِ بیٚیہِ گژھان مور فنڈٕز گژھان دِنۍ اِرِگیشَن باپَتھ أتی یِم پُوَرٹی گژھِ ہے ختم یہِ گژھِ فیماین تہِ یی ہے نہٕ کینٛہہ قحط سٲلی تہِ یی ہے نہٕ کِہیٖنۍ ییٚتہِ اگر یِم ٹیکٕس زیادٕ چھِ لگاوان یِم گژھن کَم کَرٕنۍ ٹیکٕس گژھن نہٕ لگاونہِ کِہیٖنۍ رِونیوٗوَس پٮ۪ٹھ بیٚیہِ گژھن رِڈیوٗس کَرٕنۍ یہِ مِلٹری ایٚکسپینڈِچَر یِم لگاوان چھِ تہِ گژھن رِڈیوٗس کَرٕنۍ بیٚیہِ گژھن زیادٕ فنڈٕس تھاوٕنۍ اِرِگیشنَس یِہُنٛد مقصد اوس یِہوٚے کانگریس یُس اوس بَچو یہِ اوس یِہوٚے یَژھان یہِ کہِ یہِ اوس سونٛچان یِہوٚے کہِ کانگریس یُس ماڈریٹٕس گۄڈنِکۍ ٲسۍ یِم ٲسۍ سونٛچان یہِ کہِ سارنٕے ہٕنٛز آواز گژھان بوزٕنۍ سارنٕے ہٕنٛدۍ بارَس منٛز گژھان نہٕ کہِ پرٛوفیشنَل گرُپَن ہٕنٛدۍ بارَس منٛز نہٕ کہِ زٔمیٖندارَن ہٕنٛدۍ لیکِن سارنٕے ہٕنٛدِس بارَس منٛز گژھن سونٛچٕنۍ کانٛہہ گژھِ نہٕ غریٖب روزُن کِہیٖنۍ موڈ آف سٹرٛگٕل یِہُنٛد کانگریسُک اوس یِہوٚے کہِ یِم ٲسۍ یِہوٚے یَژھان یہِ کہِ وانٹٕس ٹُو ڈٮ۪ولَپ پَبلِک اٮ۪ویرنٮ۪س ٲسۍ یِم یَژھان ایباوُٹ دَ اَنجَسٹٕس ییٚتہِ یِم کَران چھِ اَنجَسٹٕس نیچَر آف برٛٹِش روٗل یِم ٲسۍ دَپان نِوٕز پیپَر ٲسۍ یِم پَبلِش کَران تَتھ منٛز ٲسۍ یِم لیکھان کِتھ کٔنۍ چھِ ییٚتہِ کَران تہٕ یِم ٲسۍ لوٗکَن کَران اٮ۪وِیَر کَران ماڈریٹٕس یِم ٲسۍ کَران کانگریس یِم لیٖڈٲرٕس ٲسۍ تِم ٲسۍ کَران اٮ۪ویرنٮ۪س ٲسۍ یِم لوٗکَن منٛز یِم ٲسۍ ہُشار یِمَن کَران وٕچھو انٛگریز کوٗتاہ ظُلم چھِ اَسہِ کَران یِم ٲسۍ لیکھان آٹِکَلٕز یِم ٲسۍ بُکٕس لیکھان یِم ٲسۍ نِوٕز پیپَر کَڑان تِم پٮ۪ٹھ ٲسۍ یِم لیکھان شوڈ ہاو برٛٹِش روٗل واز لیٖڈِنٛگ ٹُو دَ اِکنامِک روٗن آف دَ کَنٹرٛی یِم ٲسۍ بَچو ماڈریٹٕس ٲسۍ نہٕ اَتھ منٛز پوٚر اَسہِ ماڈریٹٕس ٲسۍ نہٕ زیادٕ تہِ اٮ۪گینٮ۪سٹ یِمَن کِہیٖنۍ یِم ٲسۍ دَپان یہِ کہِ یہِ برٛٹِش چھِ یہِ ہَسا کَرِ سٲنۍ آواز ہَسا کَرِ یہِ رٮ۪سپٮ۪کٹ کَرِ یہِ سٲنِس آیڈیاز فرٛیٖڈَم جَسٹٕس یہِ أسۍ منٛگان چھِ تَتھ پٮ۪ٹھ کَرَن آیڈیا تَتھ پٮ۪ٹھ کَرَن غورو فِکر تَتھ پٮ۪ٹھ تہِ کَرَن ایٚکسٮ۪پٹ بیٚیہِ دِنۍ یِم ییٚتہِ کٮ۪ن لوٗکَن یِم ییٚتِکۍ لوٗکھ چھِ تِمَن پٮ۪ٹھ لگاوُن نہٕ ٹیکسِز کِہیٖنۍ یِم ییٚتِکۍ لوٗکھ چھِ تِمَن پٮ۪ٹھ تِمَن دِنۍ ہاے پُزِشَن دِنۍ تِم گورمٮ۪نٛٹَن منٛز ییٚتہِ کَرَن سٮ۪پریٹ جُڈِشٔری ایٚگزِکیوٗٹِو کَرٕنۍ ییٚتہِ سٮ۪پریٹ آرمٕز ایٚکٹ کَرٕنۍ ییٚتہِ ختم فرٛیٖڈَم آف سٕپیٖچ دِنۍ ایٚکسپرٛیشَن دِنۍ مگر بَچو یہِ چھِنہٕ گژھان برٛونٛہہ کُن پَتہٕ اٮ۪پلاے کِہیٖنۍ ماڈریٹٕس یِم ٲسۍ یِہٕنٛز یُس یہِ وایِس ٲسۍ یِم ٲسۍ سایلٮ۪نٛٹلی وایِس تُلان یِمَن خِلاف ٲسۍ انٛگریزَن خِلاف مگر یِم گٔے نہٕ سَکسَسفُل کِہیٖنۍ نہٕ فرٛیٖڈَم اِز آوُر بٔرٕتھ رایٹ نٮ۪کسٹ ٹاپِک پَرو أسۍ یہِ اَتھ منٛز وٕچھو أسۍ بَچو ایٚکٕسٹرٛیٖملِسٹٕس کُس کُس اوس بِپِن چندر پال تہٕ بال گنگادھر تِلک بیٚیہِ اوس لالا لاجپت راے بال پال تہٕ لال یَتھ وَنان چھِ تِمو کِتھ کٔنۍ کوٚرُکھ پَتہٕ تِم ٲسۍ دَپان فرٛیٖڈَم اِز ماے بٔرٕتھ رایٹ اینٛڈ تِلکَن چھُ ووٚنمُت آی شَل ہیو اِٹ یِم ٲسۍ دَپان سِوراج دِیِو کَمپٕلیٖٹلی فرٛیٖڈَم دِیِو اِنڈِپٮ۪نڈٮ۪نٕس دِیِو لوٗکَن تہٕ بَچو أزکِس ٹاپِکَس منٛز پوٚر اَسہِ ماڈریٹٕس کیٛاہ کیٛاہ ٲسۍ یَژھان ماڈریٹٕس منٛز پوٚر اَسہِ بَچو ماڈریٹٕس ٲسۍ اَپوز برٛٹِش کَران مگر تیوٗتاہ نہٕ کینٛہہ یِم ٲسۍ اٮ۪گینٮ۪سٹ یِم ٲسۍ یہِ ہسا یہِ کہِ سٲنۍ آواز گژھان بوزٕنۍ سٲنۍ آواز سٲنٛز یُس یہِ ڈِمانٛڈ چھِ فرٛیٖڈَم دِیِو فرٛیٖڈَم آف سٕپیٖچ ایٚکسپرٛیشَن تہٕ بیٚیہِ بَچو یِم ٲسۍ دَپان ڈرٛین آف ویلَتھ تہِ گژھِ ہے نہٕ ییٚتہِ گژھُن کِہیٖنۍ پُوَرٹی گژھِ ہے نہٕ ییٚتہِ ٹیکٕس کٔرِو کَم وۄنۍ پَرو أسۍ بیٚکِس ٹاپِکَس منٛز پَرو أسۍ ایٚکٕسٹرٛیملِسٹ بَچو پٕلیٖز سِٹے ایٹ ہوم اینڈ ٹیک کِیَر اللہ حافِظ